عمرِ کیٛاہ کوٚرُتھ؟ کپٲرۍ گُزٲرٕتھ یہِ عمر؟ ژےٚ چیٚیتھا تمٲکھی یوت؟ ژٕ گوٚکھا شیوٕ یوت کران؟ ژٕ گوٚکھا دھوکہٕ یوت دِوان؟ ژٕ گوٚکھا لُکن موٚکُر ماز کھیٛاناون وول بنان؟ 70 وُہُر ٲسِتھ تہِ گوٚوُے نا ضمیٖر بیدار، بہٕ کیٛاہ چھُس لُکن کھیٛاناوان؟ 70 وُہُر ٲسِتھ تہِ چھُکھا زار گِنٛدان؟ 70 وُہُر ٲسِتھ تہِ چھُکھا ڈرگ کٕنان تہٕ ڈرگ کران؟ ژےٚ چھُے نا وُنہِ تہِ گژھان ضمیٖر بیدار؟ اما مےٚ کوٚت چھُ گژھُن، مےٚ کتٮ۪ن چھُ قرار کرُن؟ تلہٕ سا اتھ قبرستانس دِ نظرا۔ تلہٕ سا وُچھ یہِ قبرستان پننہِ ٲرۍ ہامیُک، پننہِ کنگنُک قبرستان وُچھ، اتہِ کم بہادُر جوان، اتہِ کم بزرگ، اتہِ کم عزتہٕ وٲلۍ، اتہِ کم قد قامت وٲلۍ، دولت وٲلۍ دفن واپس آیا۔ دوٚپُن، قبر بس آز دٲرِتھ توٚتُے واتُن چھُ مٲرِتھ۔ مولوی انور کرن بھائی رحمت اللہ علیہ۔ دوٚپُن، قبر بس آز دٲرِتھ توٚتُے واتُن چھُ مٲرِتھ۔ تتہِ کیٛاہ گژھان؟ تتے عملن لگان ژھٮ۪نان، سُہ اللہ یاد کرتان۔ تتہِ چھُ عملن کیٛاہ لگان؟ ژھٮ۪ن لگان۔ وۄنۍ ہیٚکہِ نہٕ کرٛیڈِٹ کارڈ، ڈیبِٹ کارڈ سۭتۍ ؤسِتھ، چیک بُک لگہِ نہٕ وۄنۍ سۭتۍ اتہِ، ATM card ترٛووا کٲنٛسہِ سۭتۍ از تامتھ؟ ٹاٹھا اتے کٔرۍ زِ شاپنگ وۄنۍ چلیا؟ تتے عملن لگان ژھٮ۪نان، سُہ اللہ یاد کرتان۔ دھوکہٕ ما لگی؟ دھوکس منٛز ما روزکھ؟ دوٚپُن، مزارن کُن نظر کران، پتھر پیمٕتۍ صنوبر۔ دوٚپُن، ترٛاو یِمن مرگُزارن نظرا، وُچھ کم کم شکلہِ وٲلۍ چھِ اتہِ دفن، عقلہِ وٲلۍ دفن، کم کم بہادُر دفن چھا کِنہٕ نہ چھِ؟ مزارن کُن نظر کر، پتھر پیمٕتۍ صنوبر۔ ہسا سرکش مسا بنان، سُہ اللہ یاد کرتان۔ ہسا سرکش مسا بنان، سُہ اللہ یاد کرتان۔ وۄنۍ چھِ بچن بتھ اکھ۔ دوٚپُن، کُنُے ہو چھُے پنُن یار، دٔیِوَن نہٕ سزا نار۔ مولوی انور رحمت اللہ علیہ رٕژ فکر دِوان۔ دوٚپُن، کُنُے ہو چھُے پنُن یار، دٔیِوَن نہٕ سزا نار۔ ژٕ کُنہِ سٕے دار گردن، سُہ اللہ یاد کرتان۔ ژٕ کُنہِ سٕے دار گردن، سُہ اللہ یاد کرتان۔ گۄڈنیُک سوال پرٛژھی پروردگار، عن عمری فیما افنا۔ ون سا اے میانہِ بزرگا، ژےٚ 60 ؤری عمر ٲسٕے، ژےٚ 70 ؤری عمر ٲسٕے، ون 70 ؤرین کیٛاہ کوٚرُتھ؟ یہِ جبیٖن جُکایوتھا رۄب سٕنٛدِ دربار؟ وار یہِ وٕچھِو تِم، یِمو 60 ؤری راورٲے۔ وۄنۍ ییٚلہِ 60 وُہٕرۍ آیے واپس، وۄنۍ دوٚپُس ڈاکٹر صٲبن، وۄنۍ جُکٲوزِ نہٕ ڈٮ۪کہٕ، وۄنۍ گژھی ڈِسکہِ پرابلم، وۄنۍ گژھی زیادٕ معاملہٕ۔ وۄنۍ ییٚلہِ نٮ۪ماز پرکھٕے، سجدٕ ٲسۍ زِ نہٕ کران کینٛہہ۔ وٕچھ کمہِ عظیٖم نعمتہٕ نِش گوٚو محروٗم۔ یہِ ما چھِ لۄکٕٹ کتھ؟ محشرس اندر تہِ کرِ پگاہ آلو پروردگار رحمان، کٔرِو سا سجدٕ۔ ہاں؟ کٔرِو سجدٕ۔ سجدٕ کرن سٲری، مگر یِمو نہٕ دُنیاہس اندر سجدٕ آسہِ کوٚرمُت، کینٛہہ دِیَکھ نہٕ سجدُک طاقت پروردگار۔ کمرس کرٮ۪کھ لٔکٕر پروردگار، کینٛہہ ہیٚکن نہٕ جُکِتھ۔ رۄبا، یتھ جماعتس پٮ۪ٹھ کر رحم۔ پروردگارا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ احباب اقاربن دِ نجات، والدینن دِ نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن دِ نجات۔ آمین یا رب العالمین۔ تہٕ بہٕ وندٕ ہَے لال جگروٗک خوٗن تامتھ۔ بہٕ وندٕ ہَے لال جگرو۔ آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. يا شافي الأمراض، اشف أمراضنا. يا حلال المشكلات، حل كل مشكلاتنا. اللهم اشف مرضانا ومرضى الحاضرين. اللهم اشف مرضانا ومرضى الغائبين. اللهم إنك عفو تحب العفو فاعف عنا. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المسلمين. اللهم إني أسألك علما نافعا ورزقا واسعا وعملا متقبلا وشفاء من كل داء. اللهم إني أسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کٔرۍ کٔرۍ پانو کیٛاہ چھُم حٲصِل؟ روٗدُس غٲفِل صُبح و شام۔ کٔرۍ کٔرۍ پانو کیٛاہ چھُم حٲصِل؟ روٗدُس غٲفِل صُبح و شام۔ بس گۄناہ گٲری کُن گوس مٲیِل۔ روٗدُس غٲفِل صُبح و شام۔ بس گۄناہ گٲری کُن گوس مٲیِل۔ روٗدُس غٲفِل صُبح و شام۔ ٲخٕر کیٛاہ کَرٕ تَمہِ گٹہٕ کارَے، ییٚتہِ وفادارَے آسٮ۪م نہٕ کانٛہہ۔ ٲخٕر کیٛاہ کَرٕ تَمہِ گٹہٕ کارَے، ییٚتہِ وفادارَے آسٮ۪م۔ آسٮ۪م نہٕ کانٛہہ، پانہٕ چھُکھ نہٕ بہٕ دیُن قٲبِل۔ روٗدُس غٲفِل صُبح و شام۔ پانہٕ چھُکھ نہٕ بہٕ دیُن قٲبِل۔ روٗدُس غٲفِل صُبح و شام۔ پروردگارا، زار میٲنۍ بوزُم، مرنہٕ برونٛٹھٕے ژٕے بخشہم نا۔ پروردگارا، زار میٲنۍ بوزُم، مرنہٕ برونٛٹھٕے ژٕے بخشہم نا۔ اعتراف چھُم نا ہر کُنہِ گۄنہُک، روٗدُس غٲفِل صُبح و شام۔ کٔرۍ کٔرۍ پانو کیٛاہ چھُم حٲصِل، روٗدُس غٲفِل صُبح و شام۔ واجب الاحترام محترم ڈاکٹر شاہزادہ احمد پرا حفظہ اللہ، صدر تحصیل، تحصیل کنگن محترم شیراز الرحمن السلفی، ذمہ داران، معزز سامعین کرام، ابتداہس اندر سٲری تعریف، تمہیدات، بزرگی، برتری خالق کائناتس حق۔ لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ مسلمان اللہ تعالیٰ سٕنٛدِس گرس اندر جمع۔ غرض و غایت چھُ رٲضی گوٚژھ گژھُن پروردگار، بیٚیہِ گوٚژھ سانٮ۪ن گۄنہن مغفرت کرُن پروردگار، سانٮ۪ن عیبن گوٚژھ پردٕ پوشی کرُن پروردگار، سٲنۍ ہم غم پریشٲنی گوٚژھ دوٗر کرُن پروردگار۔ آمین یا رب العالمین۔ مسلمان نوجوانو، بزرگو، یہِ دُنیا چھُ ناپائیدار، یہِ چھُ متاع القلیل، یہِ چھُ متاع الغرور۔ یہِ چھُنہٕ پوشن وول، نہ پوش از تام کٲنٛسہِ تہٕ نہ پوشہِ از پتہٕ کٲنٛسہِ۔ لو کان الدنیا بقاء لما مات خیر المرسلین محمد صلی اللہ علیہ وسلم۔ اگر دُنیا پوشوُن آسہِ ہا، تیٚلہِ گژھِ ہا دُنیا پوشُن کائنات کِس امام صلی اللہ علیہ وسلمس، بلکہ پوش نہٕ تِمن تہِ دُنیا، تِمن تہِ پیوٚو دُنیا ترٛاوُن، یُس تہِ یتھ دُنیاہس اندر آو۔ بہرحال چھُ تٔمۍ موتُک پیالہٕ چیوٚن، سُہ ہیٚکہِ نہٕ یتھ دُنیاہس اندر لازوال زندگی گُزٲرِتھ کینٛہہ۔ تیٚلہِ کیٛاہ چھُ مقصد حیات؟ رۄب کرن پانے قرآن مجیدس اندر بیان، مےٚ کیٛاہ چھُ غرض مقصد یہِ دُنیا بناونہٕ پتن موت و حیاتُک یہِ کشمکش۔ الذی خلق الموت والحیات لیبلوکم ایکم احسن عملا۔ مےٚ چھُ غرض و غایت گۄڈٕ موت پتہٕ زندگی تخلیق کرنس اندر، بہٕ وٕچھ کائناتس اندر کُس کرِ نیک عمل، کُس بنہِ نامہ اعمال برن وول رٕتیو اعمالو سۭتۍ، کُس بنہِ کائناتس اندر یتھ میانِس دُنیاہس اندر پنُن آخرت کماون وول۔ یا ایھا الذین آمنوا اتقوا اللہ ولتنظر نفس ما قدمت لغد۔ اے کائنات کے انسان، پننِس نامہ اعمالس ٲسۍ زِ نظرہ دِوان، اما پانہٕ مےٚ چھا پگاہ خٲطرٕ تیٲری؟ رۄب چھُ دپان، از برونٛٹھ 1450 ؤری چھِ گژھان آیت مبارکہ نٲزِل۔ رۄب چھُ تمہِ ساتہٕ بیان کران، اے انسان، اے ایمان والہِ، نظرا دِ پننِس ایمان، پننِس نامہ اعمالس، مےٚ چھا پگاہ خٲطرٕ تیٲری؟ یعنی مےٚ چھا موتہٕ خٲطرٕ تیٲری؟ مےٚ چھا قبرِ خٲطرٕ تیٲری؟ مےٚ چھا محشر خٲطرٕ تیٲری؟ یِنہٕ موتہٕ سۭتۍ ملاقات کرنہٕ وِزِ ژٕ کرٛٮ۪کھ ژَلی نیٖرِتھ، رب لولا اخرتنی الی اجل قریب۔ اے کائنات کہِ رۄبا، وۄنۍ دِتم بیٚیہِ کینٛہہ لمحات۔ یہِ چھُ قرآنِ مجیٖد کران بیان۔ یہِ نہٕ اللہ بچٲوِن یِژھ حالت آسہِ مرنہٕ وِزِ، ژٕ آسکھ کرٛٮ۪کھ دِنہٕ وول، اے کائنات کہِ رۄبہٕ، مےٚ دِتہٕ کینٛہہ لمحات۔ ژےٚ کیٛاہ چھُے مۄخر، کیٛازِ چھُے کرُن کینٛژھن لمحاتن؟ رب لولا اخرتنی الی اجل قریب۔ کیٛازِ؟ فاصدق واکن من الصالحین۔ اے کائنات کہِ رۄبہٕ، وۄنۍ کرٕ ہا بہٕ نیکی، وۄنۍ بنہٕ ہا بہٕ خرچاون وول۔ ییٚلہِ علماء کرام تفاسیر لیکھن، اہلِ تفاسیر لیکھن، یہِ کیٛازِ ونہِ بہٕ خرچاوٕ ہا؟ یہِ کیٛازِ ونہِ نہٕ بہٕ پرٕ ہا نمازٕے، بہٕ بنہٕ ہا کانٛہہ رٕژ عمل کرن وول، بہٕ کرٕ ہا حج، بہٕ کرٕ ہا توبہٕ، بہٕ کرٕ ہا بدل، یہِ کیٛازِ دپہِ بہٕ خرچاوٕ ہا؟ علماء کرن بیان، اہلِ تفاسیر لیکھن، دپن امہِ موٗجوٗب تاکہِ أمۍ چھِ آسان 60 ؤری، 70 ؤری اکوے فوکس تھوٚمُت زندگی، دولت تہٕ مال۔ اوے چھُ دپان، رۄبا، وۄنۍ خرچاوان سورُے، وۄنۍ تھاوہا نہٕ پانس نِش، بیٚیہِ بنہٕ ہا نیکوکار، مگر کینٛژھن لمحاتن کر تہٕ وۄنۍ موت مؤخر کائنات کہِ رۄبا۔ رۄب کرٮ۪س بیان، یہِ چھُنہٕ قانوٗنِ قۄدرت کینٛہہ، یہِ چھُنہٕ قانوٗنِ قۄدرت، ژٕ ہیٚککھ نہٕ واپس گٔژھِتھ۔ ژٕ ہیٚککھ نہٕ واپس گٔژھِتھ۔ اگر ژےٚ تیٲری چھے کرٕنۍ، واریاہ پچھتووُے پتہٕ۔ یہِ پچھتاوُن چھُنہٕ ژےٚ تہٕ مےٚ فکرِ تران کینٛہہ۔ یہِ پچھتاوُن چھُ رۄب کران بیان، یِم چھِ پتہٕ پچھتاوان۔ یِم چھِ کرٛٮ۪کہٕ دِوان لحدِ اندر، یِم چھِ کرٛٮ۪کہٕ دِوان قبرِ اندر۔ اے کائنات کہِ رۄبا، وۄنۍ دِتہٕ واپس، وۄنۍ نیرہا، وۄنۍ کرہا نیک اعمال، مگر چلکھ نہٕ۔ مولوی انور کرن بیان رحمت اللہ، دپان، صدا موتُک کنو بوٗزِتھ، ژٕ غٲفِل کیٛازِ چھُکھ روٗزِتھ؟ ژٕ ایوری ڈے چھُکھ صدا بوزان موتٕکۍ، یعنی ژٕ جنازٕ تہِ چھُکھ پران پانے، دفناوان تہِ چھُکھ پانے، غسل تہِ چھُکھ دِوان پانے، کفن تہِ چھُکھ ولان پانے، پتہٕ چھُ ین اتھ معاملس اندر دفنٲوِتھ واپس تہِ یِوان، تیٚلہِ تہِ چھُنہٕ ژےٚ اعتبارٕے مےٚ چھُ دُنیا ترٛاوُن۔ تیٚلہِ تہِ چھُے نہٕ ژےٚ گژھان یہِ چیٖز، مےٚ حظ چھُ پگاہ دُنیا ترٛاوُن۔ امام ابن تیمیہ رحمت اللہ علیہ کوٚر شخصن بیان، دوٚپنس، امام صٲب، مےٚ کر تہٕ نصیحت۔ دوٚپنس، مول چھُ یا زندٕ؟ دوٚپنس، نہ حظ، مول چھُم گُزریومُت۔ دوٚپنس، تیٚلہِ چھے ژےٚ نصیحت کٔرِتھ، ژےٚ کیٛاہ چھُے وۄنۍ آز پرنٕچ ضروٗرت؟ ییٚلہِ ژےٚ مول چھُے دُنیا اندر درٛامُت، امیُک مطلب گوٚو ژےٚ چھے وٲرۍ ڈایریکٹ، ژےٚ چھُے دُنیا ترٛاوُن، ژےٚ چھے نہٕ وازٕچ ضروٗرت۔ ژٕ گوٚژھکھ اعمال کرن وول آسُن۔ دوٚپنس، صدا موتُک کنو بوٗزِتھ، ژٕ غٲفِل کیٛازِ چھُکھ روٗزِتھ؟ پتہٕ یِنس گژھنس گژھن ما ژےٚ نہٕ، نہ یِکھ دوبارٕ چھُم باللہ۔ مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ چھے فرصت۔ وُنہِ چھُ شاہ کھژان تہٕ وسان، وُنہِ چھُکھ ژٕ کھٮ۪وان چٮ۪وان، پکان، اجتماعس یِوان، اورٕ یورٕ نیران، وُنہِ چھُے موقعہٕ، کر توبہٕ، یہِ واپس، یہِ باز۔ پتہٕ ییٚلہِ پگاہ نیرکھ، پتہٕ چلہِ نہٕ ایکسکیوز، پتہٕ چلہِ نہٕ پگاہ، نہ حظ، مےٚ حظ اوس یہِ پتہٕ معاملہٕ، پتہٕ حظ گوٚو یہِ، نہ۔ اگر ژےٚ چھُے ارادٕ، بہٕ گوٚژھُس، ولا تموتن الا وانتم مسلمون، مسلمان گوٚژھُس مرُن، تیٚلہِ چھِ امہِ خٲطرٕ تیٲری۔ مہ کر غفلت، مہ کر غفلت، ژٕ کر توبہٕ چھے فرصت۔ یِنو کھٮ۪کھ در لحد حسرت، یہِ ووٚنمَے وارٕ چھُم باللہ۔ دوٚپُن مولوی انور، واریاہو کھیٚیہِ در لحد پتہٕ حسرت قبرِ منٛز، پتہٕ دِژیکھ نالہٕ، بوزن وول اوس نہٕ۔ یِنو کھٮ۪کھ در لحد حسرت، یہِ ووٚنمَے وارٕ چھُم باللہ۔ کرکھ یُد تھپھ ژٕ شیطانس، ونکھ کیٛاہ ونتہٕ رحمانس۔ ژٕ دُنیا اگر ییٚتہِ کرکھ شیطانس تھپھ، اگر ییٚتہِ شیطان سٕنٛدِس جنڈس کرکھ تھپھ تہٕ پککھ تٔتھۍ سۭتۍ، مگر پگاہ چھُے ژےٚ رحمانس جواب۔ کرکھ یُد تھپھ ژٕ شیطانس، ونکھ کیٛاہ ونتہٕ رحمانس۔ تتیو پیترُن پیٚیی پانس، گژھکھ آوارٕ چھُم باللہ۔ نیٚچوٗ پچھتایہِ نہٕ؟ نہ، نہ، نہ۔ یہِ چھا پیتراوُن نیٚچوِس؟ چٲنۍ اَپٕز قسم، چون دغا بٲزی، دھوکہٕ بٲزی، جعل سٲزی، سوٗد، رِشوت، یہِ دھوکہٕ، یہِ ما چھُ نیٚچوِس؟ یہِ چھُ پیتراوُن ژےٚ پننِس پانس۔ یہِ چھُ ژےٚ پننِس پانس۔ نیٚچوۍ آسان خۄش، کوٗر آسہِ خۄش، ٹوٹھٕے اورٕ، تٔمۍ آسان ڈرٛس زٕ ترٛےٚ تہِ أنۍمٕتۍ، کھٮ۪ن سامان تہِ اوٚنمُت، اوٚنُن کتہِ؟ تہِ چھَنہٕ کورِ پتہ، نیٚچوِس پتہ۔ تٔمۍ ما کوٚر اَپُز، تٔمۍ ما زٲج قبر، تٔمۍ ما بنوو پنُن آخرت برباد کرن وول؟ مگر کوٗر دِیہِ نہٕ چانہِ بدلہٕ پگاہ حساب، نیٚچوٗ دِیہِ نہٕ چانہِ بدلہٕ پگاہ حساب۔ تتہِ چھُے ژےٚ حساب کُنسٕے پانس دیُن محشرس اندر۔ بکار ما یی کانٛہہ؟ بکار یی نہٕ۔ بوز، قرآن مجیدن کوٚرنَے بیان۔ سمجھو قبل از وقت، قرآن مجیدن ووٚن سا اے مسلمانا، دۄہ چھُ واتن وول۔ فَإِذَا جَاءَتِ الصَّاخَّةُ۔ دپان ییٚلہِ یہِ دۄہ واتہِ، ییٚمہِ دۄہ زڑ پایہِ کنن پروردگار، ییٚمہِ دۄہ کنن زڑ پایہِ پروردگار۔ ییٚلہِ مایکہِ چھِنہ کُنہِ ساتہٕ آواز گژھان تیز تہٕ تٔرِتھ گژھان، کیٛاہ چھُ گژھان حالات؟ انسان چھُ دپان یا گژھِ وۄنۍ مایِک گژھٕنۍ بنٛد، یا گژھن وۄنۍ کن گژھٕنۍ بنٛد۔ یِہے آواز ترِ، یہِ آسہِ تِژھ خطرناک آواز، کنن ژھٕنہِ زڑ کٔرِتھ، کِہیٖنۍ بوزِ نہٕ انسان۔ یہِ چھُ قرآن کران بیان، دپان ییٚلہِ یہِ زڑ کرن واجیٚنۍ آواز یِیہِ، زڑ تراون واجیٚنۍ آواز ییٚلہِ گژھِ مسلمانو، حالات کیٛاہ گژھِ؟ یوم یفر المرء من اخیہ۔ بوے بنہِ بٲیِس نِش ژلن وول، بوے بنہِ بٲیِس نِش بُتھ پھِرن وول، یہِ بنہِ نہٕ پننِس بٲیِس برونٛٹھ کنہِ کھڑا گژھن وول۔ وۄنۍ گٔیے بوے کتھا، رۄب کرن بیان، و امہ و ابیہ، پننہِ ماجہِ نِش تہِ تہٕ مٲلِس نِش تہِ۔ نہ دِیس موج ساتھ، نہ دِیس مول ساتھ، نہ پلزِ اولاد مٲلِس، نہ پلزِ اولاد ماجہِ، نہ پلزِ موج اولادس۔ موج بنہِ اولادس نِش ژلن واجیٚنۍ، یہِ آسہِ سُہ دۄہ کائناتس اندر، ییٚلہِ بیان کوٚر قرآن مجیدن، یوم ولدان شیبا۔ فکیف تکفرون، تُہۍ کِتھ پٲٹھۍ ہیٚکِو تتھ دۄہس انکار کٔرِتھ؟ یوم یجعل الولدان شیبا، ییٚمہِ ساتن بچہِ گژھن اَمے ساتہٕ بٕڑٕ، بچہِ گژھن اَمے ساتہٕ بٕڑٕ۔ أمِس ماجہِ گژھِ پنُن یہِ حمل اَمے ساتہٕ وضع حمل۔ یِژھ گژھِ کرٛٮ۪کھ تہٕ یُتھ گژھِ آواز۔ کٲنٛسہِ روزِ نہٕ کانٛہہ یادٕے۔ پنٕنۍ پنٕنۍ فکر آسہِ پیغمبرانِ عظام علیہم الصلوۃ والسلام۔ تمام آسن پریشان، سٲری آسن دپان، از گوٚژھُس بہٕ بچُن، از گوٚژھ مےٚ بچاوُن، مےٚ دیُن نجات پروردگار۔ قیامتُک منظر آسہِ خطرناک منظر، ییٚتہِ نہٕ کانٛہہ کٲنٛسی بکار۔ وصاحبتہ وبنیہ، نیٚچوٗ پرٛزنایس نہٕ، خاندارِنۍ پرٛزنایس نہٕ، نہ یی نیٚچوِس بکار، نہ یی خاندارنہِ۔ بیٚیہِ چھے قرآن مجید کران بیان، ولا یسأل حمیم حمیما۔ دوست نہ یِیہِ دوستس بکار، دوست بنہِ نہٕ دوستس پرژھن وولُے، حالانکہ یِم یِن پانہٕ ؤنۍ ہاونہٕ۔ دوست یی دوستس سمکھاونہٕ، ہاونہٕ، مگر یہِ کرِ نہٕ أمۍ سٕنٛدِس، یہِ روزِ اکہِ سایڈٕ، ہُہ ژلہِ اکہِ سایڈٕ، اکھ أکۍ سٕنٛدِس کلامس، اکھ أکۍ سٕنٛدِس وٕچھنس تہِ کرن نہٕ یِم غورٕے، اورٕ یورٕ ژلن۔ چھُ قرآن مجید چھُ سمجھاوان کائناتس اندر ذات ذوالجلال حضرت اللہ، یبصرونہم یومئذ، یہِ آسہِ سُہ دۄہ یِمن سمکھایہِ پروردگار، یود المجرم لو یفتدی من عذاب یومئذ ببنیہ۔ ربا، بہٕ دِمہٕ نہٕ نیٚچوٗ، مےٚ دِ عذاب نِش نجات۔ نیٚچوٗ دِمہٕ نہٕ نیٚچوٗ، نیٚچوٗ گوٚوُے ژےٚ، نیٚچوِس کر تہٕ نیٚچوٗ دِمہٕ نہٕ فدیس اندر، مےٚ ترٛاو تہٕ یَلہٕ۔ رۄب ترٛایس نہٕ یَلہٕ۔ نیٚچوٗ دِیَس، یَلہٕ ترٛایس نہٕ پروردگار۔ وصاحبته وأخيه، گرٕ واجٮ۪ن کرِ قربان، بوے کرٮ۪س قربان، بہٕ دِمہٕ ہا سورُے۔ وفصيلته التي تؤويه، اے کائنات کہِ ربا، یہِ کینٛژھا ضروٗرت، کُنبہٕ میون، قبیلہٕ میون، یہِ سورُے، مگر مےٚ ترٛاو یَلہٕ۔ قرآن کران بیان، ومن في الأرض جميعا ثم ينجيه، یہِ کینٛژھا دُنیاہس اندر، یہِ سورُے دُنیا دِوان فدیس، مگر کائنات کہِ ربا مےٚ ترٛاو تہٕ یَلہٕ گژھِ نہٕ، یَلہٕ گژھِ نہٕ، یَلہٕ گژھنس ٲس صوٗرت۔ دُنیاہس اندر اوس پنُن پان تیار، دُنیاہس اندر اوس اعمال تھاونہِ تیار۔ یہِ کُس دۄہ؟ بیان کوٚر نبی رحمتن صلی اللہ علیہ۔ مقداد بن اسود رضی اللہ تعالیٰ عنہ چھُ راوی حدیث۔ دپان، مےٚ بوٗز از زبانہِ درفشاں محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو کوٚر بیان، تدنى الشمس يوم القيامة من خلقه حتى تكون منهم كمقدار ميل۔ یہِ ہسا آسہِ سُہ دۄہ، آفتاب آسہِ اَکُے میٖل دوٗر۔ راوی حدیث چھُ مقداد بن اسود دپان، مےٚ چھُنہٕ معلوم یہِ چھا سۄرمہٕ تُج، اتھ تہِ چھِ میٖلٕے ونان، کِنہٕ یہِ چھُ مسافتُک میٖل۔ مےٚ چھُنہٕ یہِ پتہ، مےٚ چھُ اتھ اندر شک، مےٚ چھُنہٕ پوٗرٕ معلومٕے یہِ کُس میٖل کوٚرُکھ بیان، یہِ کوٚرکھا سۄرمہٕ تُج بیان کِنہٕ یہِ کوٚرُکھ مسافتُک میٖل بیان۔ تۄہہِ چھا سا، آز تام چھُنہٕ اَسہِ بوٗزمُت اکھ میٖل آسہِ دوٗر، اَسہِ چھُ بوٗزمُت اکھ میٖل ڈسٹنس آسہِ دوٗر، مگر راوی حدیث چھُ پانے دپان، مےٚ چھُنہٕ معلومٕے یہِ ما ووٚنُکھ سۄرمہٕ تُجی، سۄرمہٕ تُجی ہیوٚدُے ما آسہِ دوٗر آفتاب۔ عٲرق وسہِ 70 اتھٕ بۄن۔ عٲرق وسہِ 70 اتھٕ بۄن۔ اور امہِ پتہٕ کھسہِ واپس، پتہٕ رٹہِ پرٛٮ۪تھ کٲنٛسہِ پننہِ پننہِ گۄنہو مطابق۔ کوٗتاہ؟ نبی رحمتن فرمو صلی اللہ علیہ وسلمن، یُس یہِ عرق آسہِ، ان العرق یوم القیامة لیذہب فی الارض 70 باعا، 70 اتھٕ وسہِ بۄن، پتہٕ کھسہِ واپس، پتہٕ رٹہِ پرٛٮ۪تھ کٲنٛسہِ پننہِ پننہِ گۄنہو مطابق۔ نبی رحمتن فرمو صلی اللہ علیہ وسلمن، وانہ لیبلغ الی افواہ الناس، اڑٮ۪ن واتہِ وۄنۍ ٲسن تام تہِ، اڑٮ۪ن کۄٹھٮ۪ن تام، گۄڈن تام، سیٖنن تام، اڑٮ۪ن کوٚرُکھ بیان، اڑٮ۪ن آسہِ لاکمٕے لٔجمٕژ عٲرقٕچ، اڑٮ۪ن آسہِ سرٕ پیٚٹھۍ سہلاب، اڑٮ۪ن آسہِ سرٕ، یعنی ییٚمِس ییٖتیٛاہ گۄناہ، تمہِ انداز بنہِ تٔمِس عٲرق رٹن وول۔ یہِ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمن۔ پرٛٮ۪تھ کٲنٛسہِ رٹہِ پننہِ پننہِ گۄنہو مطابق۔ پتہٕ یِتھِس حالتس اندر آسن سٲری پریشان، مگر حساب آسن لاگان پروردگار۔ کٲشِر پٲٹھۍ کرٕ بہٕ تۄہہِ مثال بیان۔ ییٚتٮ۪ن چھِ ڈاکٹر صٲب تہِ، اللہ تعالیٰ کٔرِنۍ یِہنٛدِس علمس تہٕ یِہنٛدِس علمس برکت۔ ییٚلہِ ڈاکٹر دُکانس پٮ۪ٹھ چھِنہ آسان، بھیٖڑ چھِ آسان واریاہ، مگر ڈاکٹرٕے چھُنہٕ یِوان۔ بھیٖڑ چھِ واریاہ آسان پیشنٹن ہٕنٛز۔ پتہٕ چھِ دپان پانہٕ ؤنۍ یِم سۭتۍ تہِ آسان تہٕ پیشنٹ تہِ، وۄنۍ ڈاکٹر یی ہا تہٕ اکھا اکھا وتھِ ہا۔ وۄنۍ ڈاکٹر یی ہا، اکھا اکھا وتھِ ہا تہٕ نیرہا، توتہِ گژھِ ہا بھیٖڑ کم۔ مگر ییٚلہِ نہٕ ڈاکٹر یی تہٕ پریشٲنی کۭژاہ چھِ آسان؟ یہِ چھِ دُنیہٕچ لۄکٕٹ پریشٲنی۔ پتہٕ وٕچھِو تُہۍ محشر۔ ییٚلہِ نہٕ محشرس اندر آسہِ معاملہٕ، حسابٕے آسہِ نہٕ لاگان ذاتِ ذوالجلال حضرت اللہ، عٲرق آسہِ، گرم آسہِ، سورُے معاملہٕ آسہِ، مگر حساب آسہِ نہٕ لاگنٕے پروردگار۔ لُکھ آسن پریشانہِ حال، وۄنۍ حسابٕے لاگہِ ہا پروردگار، مگر حساب آسہِ نہٕ لگان۔ پتہٕ ترٛایہِ الہام پروردگارٕے۔ پتہٕ دپن لُکھ، وۄنۍ گژھو آدم علیٰ نبینا علیہ الصلوۃ، اے آدم صٲب، اسہِ کر تہٕ سفٲرِش، حساب لاگہِ ہا پروردگار۔ آدم صٲب دپٮ۪کھ، نہ، لست لہا، بہٕ چھُس نہٕ امہِ خٲطرٕ، بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ۔ آز چھُ غضبناک پروردگار، مےٚ چھِ پنٕنۍ غلطی یاد۔ آز چھُ تیُتھ غضبناک پروردگار، یُتھ چھُنہٕ غضبناکٕے اوسمُت زانٛہہ پروردگار، نہ گژھِ زانٛہہ یُتھ غضبناک پروردگار۔ مےٚ چھِ پنٕنۍ غلطی یاد، مےٚ گوٚژھ نہٕ أتی پکڑ کرُن پروردگار۔ یہِ کُس؟ آدم علیٰ نبینا علیہ الصلوۃ والسلام۔ یِتھٕے پٲٹھۍ نوح علیٰ نبینا علیہ الصلوۃ والسلام دپٮ۪کھ، لست لہا، بہٕ نہٕ امہِ خٲطرٕ۔ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، تمام پیغمبران عظام علیہم الصلوۃ والسلام بنن ژلن وٲلۍ، ایکسکیوز پیش کرن وٲلۍ۔ أسۍ چھِو نہٕ امہِ خٲطرٕ، از چھُ غضبناک واریاہ زیادٕ پروردگار۔ سٲری گژھن پیش در خدمت رسول اللہ صلی اللہ علیہ وسلم، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، تُہۍ بٔنۍتو سفٲرِش کرن وٲلۍ، حساب لاگہِ ہا پروردگار۔ کائناتُک امام کرکھ بیان، سون پیغمبر صلی اللہ علیہ وسلم کرکھ بیان، انا لہا، بہٕ چھُس امہِ خٲطرٕ نیرِ زیوٗٹھ سجدٕ مبارک تراو رب سٕنٛدِ دربار، زیوٗٹھ سجدٕ مبارک تراو رب سٕنٛدِ دربار۔ تعریف کر پروردگار عالمین سٕنٛدۍ، تِم تعریف یِم نہٕ مےٚ وٕنکٮ۪ن معلوم، تمے دۄہ کرٮ۪م الہام ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ پتہٕ کرٮ۪م رۄبٕے بیان۔ أڑۍ مفسر دپان ستن دۄہن آسہِ سجدٕ مبارک۔ پتہٕ کرٮ۪س رۄب بیان، ارفع راسک، تُل حض پنُن سرِ مبارک تھوٚد یا رسول اللہ، منٛگِو تُہُنٛد منٛگُن کرِ قبوٗل پروردگار۔ اکھ دۄہ آسہِ 50,000 ؤرین برابر۔ اکھ دۄہ کوٚرُکھ محشرُک بیان، سُہ آسہِ 50,000 ؤرین برابر۔ مسلمانو، یُس اتہِ پھسیو سُہ لوٚگ تاونس۔ ییٚتی چھِ تیٲری کرٕنۍ، پنُن پان چھُ تِمن اندر تھاوُن۔ سبعة یظلہم اللہ فی ظلہ یوم لا ظل الا ظلہ۔ ستہِ قٕسمٕکۍ لُکھ یِمن امہِ دۄہ تہِ عرشہِ کِس سایس تلٕے جاے دی پروردگار، یِمن امہِ دۄہ تہِ سایس تل جاے دی ذات ذوالجلال حضرت اللہ جل شانہ۔ یِمن اندر چھُ کوٗشش کران روزنٕچ، نتہٕ چھُ اتھ معاملس اندر ییٚمِس خسار پیوٚو اتہِ، سُہ لوٚگ تاونس۔ یہِ محشرٕنۍ گٔڑ آسہِ واریاہ زیادٕ سخت۔ مسلمانو، رۄب کٔرِن تۄہہِ تہٕ مےٚ حفاظت۔ اسہِ دِیِن عرشہِ کِس سایس تل جاے پروردگار، سانٮ۪ن والدینن دِیِن جاے پروردگار، احباب و اقاربن دِیِن جاے پروردگار، ونن والٮ۪ن تہٕ بوزن والٮ۪ن دِیِن جاے پروردگار۔ آمین یا رب العالمین۔ مسلمان نوجوانو، مگر امہِ دۄہ آسن واریاہ تِم یِمن اعمال سۭتۍ تہِ آسہِ ہُہ خسار تہِ خسار آسہِ، یِمن عملہٕ آسن، نماز آسن، روزٕ آسن، زکوٰۃ آسہِ، سورُے آسہِ مکمل، مگر توتہِ ترٛایَکھ خسار، توتہِ ترٛایَکھ جہنمس پروردگار۔ رۄبا یتھ جماعتس دِ نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن دِ نجات۔ آمین یا رب العالمین۔ میانیو صحابو، ما المفلس، مےٚ ؤنۍ تو مفلس کُس گوٚو میانیو یارو؟ صحابو کوٚر بیان، المفلس فینا من لا دینار لہ ولا متاع۔ مفلس حض گوٚو سُہ ییٚمِس نہٕ مال و متاع، ییٚمِس نہٕ دینار و درہم۔ دوٚپُن، نہ۔ میانیو یارو، المفلس فینا من یأتی یوم القیامة بالصلاة۔ نماز آسٮ۪س برابر، ہاں؟ والزکاة، زکوٰۃ آسٮ۪س برابر، والصیام۔ یعنی کلمہٕ پتہٕ یِم ترٛےٚ فنڈامنٹل رائٹس چھِ مسلمانن، تِم ترٛٮ۪نوَے آسن مکمل أمِس۔ نماز تہِ آسہِ مکمل، روزٕ تہِ آسہِ مکمل، زکوٰۃ تہِ آسہِ مکمل۔ مگر شخصا یی، یہِ دپہِ، قد شتم ھذا واخذ مال ھذا۔ پروردگارا، أمۍ ترٛٲونم ٹاپھ، پروردگارا، أمۍ کھیوٚونم مال، پروردگارا، أمۍ کوٚرنم ظلم، پروردگارا، أمۍ کوٚرنم فلٲنۍ شے، فلٲنۍ معاملہٕ، زیادتی کٔرنم، لیٚکھ پٔرنم، بدرد ووٚننم، أمِس ستونس دُنیاہس اندر۔ تُلِو سا أمۍ سٕنٛدۍ اعمال، تِم ترٛٲیِو أمۍ سٕنٛدِس نامہ اعمالس اندر، ییٚمِس سۭتۍ زیادتی بنیومُت کرن وول، ییٚمِس سۭتۍ بنیومُت زیادتی کرن وول۔ کیازِ نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلم۔ ابن عمر کرن بیان۔ کیٛاہ کوٚرُکھ بیان؟ من مات وعلیہ دینار او درہم قضی من حسناتہ۔ یُس یتھ حالتس اندر درٛاو، یُس یتھ حالتس اندر موٗد، دُنیا اندر درٛاو، کٲنٛسہِ ہُنٛد اوسُس دینار و درہم بقایت، قرض روٗدُس بقایا، سُہ یِیہِ تُہنٛدِ حسناتو اندر ژٹنہٕ۔ سُہ یِیہِ تُہنٛدیو نیکیو اندر ژٹنہٕ، کیازِ لیس ثم دینار ولا درہم، پگاہ آسنو نہٕ دینار و درہم، پگاہ آسنو نیکی یوت۔ أمِس آسن نیکی قبوٗل گٔمژٕ۔ یِم آسن قبوٗل نیکی، یہِ صدقات، یہِ نماز، یہِ روزٕ، یِم آسن قبوٗل کٔرمٕژ رۄبن، یِم آسن نامہ اعمالس اندر پہاڑ بٔنِتھ، مگر یہِ پہاڑ عملن ہُنٛد گژھِ سورُے ختم، یہِ یی بٲگراونہٕ أمۍ سٕنٛدٮ۪ن دعویدارن اندر۔ رۄبا یتھ جماعتس دِ نجات۔ آمین یا رب العالمین۔ اوے ٲسۍ بار بار کران بیان نبی رحمت صلی اللہ علیہ وسلم، حقوق العبادُک تھٲیِو خیال۔ ہتہٕ حض یہِ حض خاتوٗنہ واریاہ رٕژ حض، دیندار حض، نماز گزار حض، تہجد گزار حض، خٲر حض سورُے، مگر زبان چھس نہٕ سیوٚد۔ زبان سۭتۍ حض ستاوان ہمساین رشتہٕ دارن۔ دوٚپُکھ، لا خیر لہا، أمِس اندر چھُنہٕ کٕہٕنۍ خٲر۔ أمِس چھُنہٕ کٕہٕنۍ خٲر۔ ادٕ چھِ نماز گزار، ادٕ چھِ دیندار، ادٕ چھِ صدقات و خیرات، ادٕ چھِس باقٕے معاملات۔ اگر ہمساین زبان سۭتۍ تکلیف واتناوان، یہِ چھُنہٕ دیندار، أمِس چھُنہٕ کٕہٕنۍ خٲر۔ المفلس، مفلس چھُ سُہ، ییٚمِس کیٛاہ آسہِ وۄنۍ، پگاہ آسن یِمے چیٖز أمِس پکڑس اندر۔ مسلمان نوجوانو، بزرگو، نبی رحمتن فرمو صلی اللہ علیہ وسلمن، مسلمان چھُ سُہ، ییٚمہِ سٕنٛدٮ۪ن زبٲنۍ تہٕ اتھٕ سۭتۍ بیٛاکھ مسلمان محفوظ۔ از ییٚلہِ وٕچھکھ ژٕ حالات، از چھُس یِہوٚے محشر، از چھُس یِہوٚے آخرت مٔشِتھ گوٚمُت، توے چھُنہٕ مسلمانس سہلاب سۭتۍ تہِ وۄنۍ وٮ۪ژان۔ ترٛٹہٕ چھِ پٮ۪وان، حالات چھِ خراب، مگر مسلمان چھُ انجاے کران۔ أمِس چھُ باسان، نہ حض، وَلہٕ سہلٕے، اَمہِ سۭتۍ کیٛاہ گژھِ؟ ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك۔ کائنات کہِ ربا، مےٚ مہ کر پننِس غضبس اندر ہلاک، مےٚ مہ کر غضبس اندر ہلاک، مےٚ مہ کر پننہِ عذاب سۭتۍ ہلاک کینٛہہ۔ یہِ چھُ واریاہ زیادٕ مُشکِل، ییٚمِس غضبس اندر ہلاک کرِ پروردگار، ییٚمِس ہلاک کرِ غضبس اندر پروردگار، عذاب سۭتۍ مارٮ۪س پروردگار۔ یہِ چھُ واریاہ خطرناک معاملہٕ۔ وعافنا من بلائك، مےٚ کر عافیت عطا، رٕژر عطا، خٲر عطا، عافیت گژھِ ربس منٛگٕنۍ۔ المسلم من سلم المسلمون بلسانه ويده۔ مسلمان چھُ سُہ، ییٚمہِ سٕنٛدِ اَتھٕ سۭتۍ تہٕ زیٚوِ سۭتۍ بیٛاکھ مسلمان۔ از چھا ہمساے ہمساے سٕنٛدِ سۭتۍ محفوظ؟ از چھا رشتہٕ دار رشتہٕ دار سٕنٛدِ سۭتۍ محفوظ؟ از چھا دُکاندار دُکاندار سٕنٛدِ سۭتۍ محفوظ؟ از چھُ اکھ دُکاندار دپان بیٛاکھ دُکاندار، أمۍ سُنٛد دُکانٕے گوٚژھ نہٕ چلُن۔ اکھ کاربار وول دپان بیٛاکھ سُنٛد کاربارٕے گوٚژھ نہٕ چلُن۔ اکھ ہمساے دپان بیٛاکھ ہمسایہِ گوٚژھ وُڑُن ییٚتھٮ۪ن، نعوذ باللہ، اللہ بچٲیِن۔ یہِ چھِ سٲنۍ حالات۔ نتہٕ کتہِ گژھِ جود سٲنِس مُسلِم معاشرس اندر؟ آسیا ہمساے ہمسایس جود کران؟ امہِ موٗجوٗب یہِ گوٚژھ گژھُن خسارٕ، نعوذ باللہ۔ دُکاندار دُکاندارس جود کرُن، أمۍ سُنٛد دُکانٕے گوٚژھ ختم گژھُن۔ از کریا ہمساے انہِ ڈرگ تہٕ ہمساے لڑکس چاناے، شراب انہِ تہٕ ہمساے لڑکس چاناے؟ یہِ آسہِ حالات، اگر أمِس یاد آسہِ، مےٚ چھُ پگاہ جواب دیُن اللہ تعالیٰ سٕنٛدِ دربار، مےٚ چھِ قبر وٕچھِنۍ، مےٚ چھُ محشر وٕچھُن، مےٚ چھُ موتس سۭتۍ کرُن ملاقات۔ آسہِ یہِ امہِ انداز؟ یہِ آسہِ نہٕ امہِ انداز تیٚلہِ زندگی گُزارن وول۔ أمِس آسہِ تیٚلہِ یاد، مےٚ چھُ جواب دیُن اللہ تعالیٰ سٕنٛدِ دربار۔ یہِ کتہِ دِیہِ تیٚلہِ دھوکہٕ؟ نبی رحمتن فرمو صلی اللہ علیہ وسلم، جنازہ گُزریو برونٛٹھ، برونٛٹھ کِنۍ گُزریو جنازہ، اتے آیہِ زبٲنۍ مبارکس پٮ۪ٹھ الفاظ، مستریح او مستراح، یا لوٚب أمۍ نجات، یا لوٚبُکھ أمِس نِش نجات۔ یا لوٚب أمۍ نجات، یا لوٚبُکھ أمِس نِش نجات۔ صحابو کوٚر بیان، عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، اَسہِ حض آو نہٕ سمجھی۔ یہِ کیٛاہ فرمووُ تۄہہِ؟ دوٚپُن، میانیو یارو، میانیو صحابو، اگر یہِ بندے مسلمان، یعنی اگر یہِ نیک بندٕ، نماز گزار، دیندار، حقوق اللہ ادا کرن وول، حقوق العباد ادا کرن وول، تیٚلہِ لوٚب أمۍ دُنیہکیو پریشٲنیو غمو نِش نجات۔ دُنیاہس اندر چھُ انسان کمٕے خۄش آسان، زیادٕ آسان پریشٲنی اندرٕے۔ وُنہِ گژھِ بٲرِش زیادٕ، وۄنۍ گوٚژھ نہٕ باغس گژھُن نۄقصان، وۄنۍ گوٚژھ نہٕ زٔمیٖنس کھژُن سہلاب، وۄنۍ گوٚژھ نہٕ ہُمِس ہمسایس، وۄنۍ گوٚژھ نہٕ ییٚمِس چیٖزس، وۄنۍ گوٚژھ نہٕ ہۄتھ گژھُن، خبر نیٚچوٗ کتہِ، کوٗر کتہِ، یہِ پریشٲنی چھِ، لوٚب أمۍ پریشٲنی نِش نجات۔ تہٕ مگر یہِ کیٛاہ گوٚو؟ یا لوٚبُکھ أمِس نِش نجات، یہِ کیٛاہ گوٚو؟ عظمت والہِ پیغمبر صلی اللہ علیہ وسلم کوٚر بیان، دوٚپُن، میانیو یارو، اگر یہِ بندے فاجر، اگر یہِ بندے گۄناہگار، تیٚلہِ لوٚب أمِس نِش نجات کمو؟ کُلیو لوٚب نجات، جاناوارو لوٚب نجات، جاندارو لوٚب نجات۔ یِتھ پٲٹھۍ از چھُ ییٚتہِ گُزران کانٛہہ، پتہٕ ییٚلہِ کٲنٛسہِ ونان، دپان، نہ حض، قبر تہِ مہ یِیِن باگہِ۔ کٔشیٖرِ ہُنٛد ونان ہمساے، ونان ہمسایس متعلق، دپان، أمِس نِش گٔژھ نہٕ قبر یِنۍ باگہِ کینٛہہ۔ وۄنۍ وٕچھِو تُہۍ پانہٕ أمۍ سٕنٛز حالت کیٛاہ آسہِ، ییٚمِس نِش لُکھ دپان، قبر گٔژھ نہٕ باگہِ یِنۍ۔ اللہ بچٲیِن، تۄہہِ منٛز کُس یژھان امہِ انداز مرُن؟ یُس دپان، مےٚ گژھِ ونُن لُکھ پتہٕ، أمِس گژھِ نہٕ قبر، گژھِ نہٕ أمِس نِش باگہِ یِنۍ۔ کانٛہہ چھا یژھان یُتھ مرُن؟ ما چھِ یژھان، أسۍ چھِ سٲری دپان، لُکھ گٔژھۍ پگاہ دپٕنۍ، نہ حض، رُتُے اوس۔ ہاں؟ نیک نٲمی گٔے واریاہ رٕژر۔ یعنی مرنہٕ پتہٕ اگر لُکھ ونن، نبی رحمت صلی اللہ علیہ وسلم برونٛٹھ کِنۍ درٛاو جناز، اتے کوٚرُکھ بیان وجبت۔ کیٛاہ کوٚرُکھ بیان؟ وجبت۔ پتہٕ گٔے زٕ ژور دۄہ، پانٛژھ دۄہ، رٮ۪تھ گوٚو، بیٛاکھ جناز درٛاو، بیٚیہِ کوٚرُکھ بیان وجبت۔ صحابو کوٚر بیان، از تۄہہِ کوٚر اوترٕ تہِ بیان وجبت، از تہِ بیان، یا ٲدۍ تہِ کوٚروٕ وجبت بیان یتھ جنازس تہِ، یہِ کیٛاہ؟ دوٚپُکھ، یارو، ہُمِس ٲسۍ لُکھ ونان، ہتہٕ حض کوٗت رُت اوس، نیک اوس، ہتہٕ حض أمہِ سۭتۍ اوس محلس، حلقس، علاقس اوس فٲیدٕ أمۍ سٕنٛدِ سۭتۍ۔ یہِ حض اوس واریاہ رُت اوس، دیندار اوس، وجبت، أمِس گوٚو جنت وٲجِب۔ ییٚمِس متعلق ٲسۍ لُکھ ونان، کوٗتاہ بد کردار، تس تھپھ ٲس پٔزۍ پٲٹھۍ بلاے گٔے دفع۔ وجبت، أمِس گوٚو جہنم وٲجِب۔ أمِس گوٚو جہنم۔ اسہِ منٛز ما چھُ یژھان کانٛہہ یُتھ موت مرُن، ییٚمِس متعلق لُکھ دپان بلاے گٔے دفع، پریشٲنی مۄکلے؟ امہِ خٲطرٕ چھُنا تیٚلہِ تی کرُن، یہِ اسلامن کوٚر بیان، کِنہٕ یہِ ژےٚ خۄش گژھی تی کرکھ؟ اَدٕ ژےٚ لوگُتھ خاندرس ڈول تحاشا، ژےٚ لٲگِتھ سپیکر، لٲگِتھ نا بڑِ تھووُتھ محلہٕ کوٚرتھن پریشان، لُکھ کیٛاہ ونان؟ دۄیہِ خٲر کران ژےٚ۔ لُکھ کرن نا دۄیہِ خٲر؟ دپان أمِس سٕنٛدِس خاندرس پٔزۍ پٲٹھۍ حض رُت اوس۔ نہ، دپان أمۍ کٔر پریشٲنی، پریشان تھٲینس پروردگار۔ پتہٕ چھُ 10 ؤرین آسان ودان، مولوی صٲب وۄنۍ کر تہٕ دعا، اولاد گوٚژھُم آسُن، اولاد چھُس نہٕ۔ دلیل کیٛاہ؟ دپان محلہٕ حض کوٚرُن تمہِ ساتہٕ پریشان، محلہٕ اوس وہوار تھاوان، دپان اوس یِتھ پٲٹھۍ أسۍ کٔرِتھ پریشان، یِتھٕے پٲٹھۍ روز پریشان۔ وۄنۍ کیٛاہ فٲیدٕ درٛاو؟ ٹاس ترٲیِتھ محلہٕ کوٚرُتھ پریشان، سٲری چھِ دپان پریشان تھٲینی پروردگار۔ پنٕنۍ ہمسایگی، پنُن یہِ چیٖز تھاو رٕژر تہٕ خٲرٕ سان، کیازِ ژےٚ چھُے پگاہ جواب، تتہِ یی نہٕ کانٛہہ بکار واللہ۔ سُہ چھُے نہٕ بہٕ کران بیان، یہِ چھُے بیان کران کائناتُک امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ تتی چانیو حسناتو اندر یِم چیٖز کڑن، چٲنۍ حسنات مۄکلایہِ پروردگار۔ ییٚلہِ وۄنۍ بقایا کینٛہہ روزی، تیٚلہِ ترٛایی پروردگار یِہِنٛدۍ گۄناہ چٲنِس نامہ اعمالس اندر، امہِ پتہٕ یِکھ جہنمس اندر ترٛاونہٕ۔ مسلمان نوجوانو واپس، بزرگو واپس یہِ۔ جواب چھُ دیُن اللہ تعالیٰ سٕنٛدِ دربار۔ تتہِ پرٛژھی پروردگار، لا تزول قدم ابن آدم یوم القیامہ حتی یسأل عن خمس۔ بنی آدم ہیٚکہِ نہٕ قدم ڈٲلِتھ یوٚتس تام نہٕ پانٛژھ سوال پرٛژھس ذات ذوالجلال حضرت اللہ۔ سوال کیٛاہ آسہِ؟ عن عمرہ فیما افناہ۔ مےٚ کریمٕے عمر عطا، اتھ کیٛاہ کوٚرُتھ؟ دوٚپُن حض باغٕے یوت بنٲیِو، خاندر کٔرِم، فلٲنۍ چیٖز کوٚرُم، فلٲنۍ چیٖز کوٚرُم۔ ہتہٕ حض کم کامہِ کرِ ما دُنیاہس اندر؟ نماز؟ دپان نہ حض، آورٕے اوسُس آسان، فرصت ٲس نہٕ یِوان۔ دۄہس اوسُس باغس پٮ۪ٹھ آسان، دۄہس اوسُس کاربارس آسان، دۄہس اوسُس مُلازمتس آسان۔ پتہٕ ییٚلہِ شامن اوسُس گرٕ واتان، شام نماز اوسُس پران تہٕ پتہٕ اوسُس مٔشیٖد منٛزٕے بیٚہوان گٲنٛٹس کھنٛڈس۔ ٹاٹھی، ژےٚ کیٛازِ لوٚگُے ٹایمٕے؟ مےٚ کوٚر نہ وۄنۍ سارنٕے نٮ۪مازن چٹے أتی۔ مےٚ پٔج ہُم تہِ پتہٕ۔ کُس؟ پیشُن تہٕ دِگر تہِ پوٚرُم وۄنۍ۔ یہِ چھا نٮ۪ماز؟ نہ، یہِ چھَنہٕ نٮ۪ماز وۄنۍ۔ نٮ۪ماز ٲس سۄ نٮ۪ماز، اگر ژٕ یہِ پننِس وقتس پٮ۪ٹھ ادا کرے۔ عمرِ کیٛاہ کوٚرُتھ؟ کپٲرۍ گُزٲرٕتھ یہِ عمر؟ ژےٚ چیٚیتھا تمٲخی یوت؟ ژٕ گوٚکھا شیوٕ یوت کران؟ ژٕ گوٚکھا دھوکہٕ یوت دِوان؟ ژٕ گوٚکھا لُکن موٚکُر ماز کھیٛاناون وول بنان؟ 70 وُہُر ٲسِتھ تہِ گوٚوُے نا ضمیٖر بیدار، بہٕ کیٛاہ چھُس لُکن کھیٛاناوان؟ 70 وُہُر ٲسِتھ تہِ چھُکھا زار گِنٛدان؟ 70 وُہُر ٲسِتھ تہِ چھُکھا ڈرگ کٕنان تہٕ ڈرگ کران؟ ژےٚ چھُے نا وُنہِ تہِ گژھان ضمیٖر بیدار؟ اما مےٚ کوٚت چھُ گژھُن، مےٚ کتٮ۪ن چھُ قرار کرُن؟ تلہٕ ژھا اتھ قبرستانس دِ نظرا۔ تلہٕ سا وُچھ یہِ قبرستان پننہِ ٲرۍ ہامیُک، پننہِ کنگنُک قبرستان وُچھ، اتہِ کم بہادُر جوان، اتہِ کم بزرگ، اتہِ کم عزتہٕ وٲلۍ، اتہِ کم قد قامت وٲلۍ، دولت وٲلۍ دفن واپس آیا؟ دوٚپُن، قبر بس آز دٲرِتھ توٚتُے واتُن چھُ مٲرِتھ۔ مولوی انور کرن بیان رحمت اللہ علیہ۔ دوٚپُن، قبر بس آز دٲرِتھ توٚتُے واتُن چھُ مٲرِتھ۔ تتہِ کیٛاہ گژھان؟ تتے عملن لگان ژھٮ۪نان، سُہ اللہ یاد کرتن۔ تتہِ چھُ عملن کیٛاہ لگان؟ ژھٮ۪ن لگان۔ وۄنۍ ہیٚکہِ نہٕ کرٛیڈِٹ کارڈ، ڈیبِٹ کارڈ سۭتۍ ؤسِتھ، چیک بُک لگہِ نہٕ وۄنۍ سۭتۍ اتہِ، ATM card ترٛووا کٲنٛسہِ سۭتۍ از تامتھ؟ ٹاٹھا اتے کٔرۍ زِ شاپنگ وۄنۍ چلیا؟ تتے عملن لگان ژھٮ۪ن، سُہ اللہ یاد کرتن۔ دھوکہٕ ما لگی؟ دھوکس منٛز ما روزکھ؟ دوٚپُن، مزارن کُن نظر کرن، پتھر پیمٕتۍ صنوبر۔ دوٚپُن، ترٛاو یِمن مرگُزارن نظرا، وٕچھ کم کم شکلہِ وٲلۍ چھِ اتہِ دفن، عقلہِ وٲلۍ دفن، کم کم بہادُر دفن چھا کِنہٕ نہ چھِ؟ مزارن کُن نظر کرن، پتھر پیمٕتۍ صنوبر۔ ہسا سرکش مسا بنن، سُہ اللہ یاد کرتن۔ ہسا سرکش مسا بنن، سُہ اللہ یاد کرتن۔ وۄنۍ چھِ بچن بتھ اکھ۔ دوٚپُن، کُنُے ہو چھُے پنُن یار، دٔیِم ون سزانار۔ مولوی انور رحمت اللہ علیہ رٕژ فکر دِوان۔ دوٚپُن، کُنُے ہو چھُے پنُن یار، دٔیِم ون سزانار۔ ژٕ کُنہِ سٕے دار گردن، سُہ اللہ یاد کرتن۔ ژٕ کُنہِ سٕے دار گردن، سُہ اللہ یاد کرتن۔ گۄڈنیُک سوال پرٛژھی پروردگار، عن عمری فیما افنا۔ ون سا اے میانہِ بزرگا، ژےٚ 60 ؤری عمر ٲسٕے، ژےٚ 70 ؤری عمر ٲسٕے، ون 70 ؤرین کیٛاہ کوٚرُتھ؟ یہِ جبیٖن جُکایو تھا رۄب سٕنٛدِ دربار۔ واریاہ وٕچھِو تِم، یِمو 60 ؤری راورٲے۔ وۄنۍ ییٚلہِ 60 وُہٕرۍ آیے واپس، وۄنۍ دوٚپُس ڈاکٹر صٲبن، وۄنۍ جُکٲوزِ نہٕ ڈٮ۪کہٕ، وۄنۍ گژھی ڈِسکہِ پرابلم، وۄنۍ گژھی زیادٕ معاملہٕ۔ وۄنۍ ییٚلہِ نٮ۪ماز پرکھٕے، سجدٕ ٲسۍ زِ نہٕ کران کینٛہہ۔ وٕچھ کمہِ عظیٖم نعمتہٕ نِش گوٚو محروٗم۔ یہِ چھِ لۄکٕٹ کتھ۔ محشرس اندر تہِ کرِ پگاہ آلو پروردگار رحمان، کٔرِو سا سجدٕ۔ ہاں؟ کٔرِو سجدٕ۔ سجدٕ کرن سٲری، مگر یِمو نہٕ دُنیاہس اندر سجدٕ آسہِ کوٚرمُت، کینٛہہ دِیَکھ نہٕ سجدُک طاقت پروردگار۔ کمرس کرٮ۪کھ لٔکٕر پروردگار، کینٛہہ ہیٚکن نہٕ جُکِتھ۔ رۄبا، یتھ جماعتس پٮ۪ٹھ کر رحم، پروردگارا، سانٮ۪ن حالن پٮ۪ٹھ کر رحم، احباب اقاربن دِ نجات، والدینن دِ نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن دِ نجات۔ آمین یا رب العالمین۔ واریاہ وٕچھو، دپان مولوی صٲب، وۄنۍ حظ چھُم سجدٕ ترٛاونس، بہٕ نہ حظ چھُس ہٮ۪کان سجدے ترٛٲیِتھ، بہٕ نہ حظ ہٮ۪کان کمرٕے جُکٲیِتھ، مےٚ حظ کُرسی پٮ۪ٹھٕے پرٕنۍ نٮ۪ماز۔ کاش ژٕ اتھ صحتس اندر، کاش اتھ جوٲنی اندر ژٕ کوٚت یُن، اتھ مسجد اندر یُن تہٕ یہِ جبیٖن ترٛاوُن رۄب سٕنٛدِ دربار تہٕ خۄش کوٗتاہ گژھِ پروردگار۔ ییٚلہِ یہِ جوان چھُ اللہ تعالیٰ سٕنٛدِ دربار، خۄش چھُس گژھان ذاتِ ذوالجلال حضرت اللہ۔ دوٚپُن، لۄکٹِس عبادت گٔے کُلِس زن بامُن، بٔڑِتھ عبادت چھے پتہٕ نایہِ لمُن۔ یہِ چھُ پتہٕ واریاہ سخ یہِ ناو ہیوٚر کُن کھالٕنۍ۔ یتھ آڑس کھالو ہیوٚر ہیوٚر ناو کھژیا؟ واریاہ مُشکِل چھُ یہِ ہیوٚر کھالٕنۍ، مگر لۄکٹِس عبادت چھے کُلِس زن بامُن۔ کاش ژٕ اتھ مُرِ چھِ یپٲرۍ پھِرکھ تہٕ یہِ بنایس تہِ بنٮ۪س۔ أتھۍ لۄکچارس اندر، أتھۍ جوٲنی اندر کر عبادت، پنُن آخرت کر سوارنٕچ کوٗشش۔ اتھ عمرِ متعلق پرٛژھی ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ عمر کتہِ راورٲوٕتھ؟ دوٚیِم سوال، وعن شبابہ فیما ابلیٰ۔ مےٚ ہا کریمے یہِ جوٲنی عطا، جوٲنی کیٛاہ کوٚرُتھ؟ ییٚتہِ چھِ واریاہ بُزرگ، سفید داڑٮ۪ل، اللہ تعالیٰ کٔرِنۍ یِہنٛدِس ایٖمانس رٲچھ، یِہُنٛد سایہِ پوشنٲیِن پروردگار، عزتس کٔرنکھ رٲچھ پروردگار، دستارس کٔرنکھ رٲچھ پروردگار۔ آمین یا رب العالمین۔ یِمن پرٛژھ، دوٚپُکھ، میانیو ٹاٹھیو، میانیو بُزرگو، میانہِ مولا، ژےٚ چھے 60 ؤری، 70 ؤری عمر، کوٗتاہ کالا باسیووُے؟ دپان، تاں گوٚبرٕ کِہیٖنۍ نہٕ، یِہوٚے ڈوٗنۍ گرٛنٛدا۔ فِکرے نہ توٚر نہٕ کپٲرۍ ژوٚل یہِ اَتھو منٛز یہِ آب نیٖرِتھ۔ یِژھ تٲر کپٲرۍ گٔے سفید، مےٚ نہ توٚر فِکرے کیٛاہ گوٚوُس۔ 50 نا آو نہٕ، زَن حض آو یہِ فاروق مےٚ راتھ۔ زَن حض آو یہِ بلال راتھ۔ مےٚ نہ توٚر فِکرِ 40 وٕہٕرۍ کَپٲرۍ بَنیو یہِ۔ مےٚ نہ چھُنہٕ فِکرِ تَران یہِ کَپٲرۍ لوٚگ مُلٲزِم یا یہِ کَپٲرۍ کوٚرُم أمِس خانٛدر۔ مےٚ ہا کوٚر پانَس زَن راتھ خانٛدر، مےٚ نہ چھُنہٕ یادٕے۔ اَتہِ حض چھُنہٕ فِکرِ تَران کیٛاہ چھُ ؤرِیَن۔ اَتھ چھا لگان کینٛہہ؟ 2025 آو راتھ، مۄکلیو۔ اَتھ چھِ کٔژ تام رٮ۪تھ، فِکرے چھُنہٕ تَران یِم ؤری کَپٲرۍ چھِ مۄکلان، کَپٲرۍ چھِ یہِ سفید دٲڑ، کرٛہِنۍ دٲڑ سفید گژھان، اَتھ چھُنہٕ فِکرِ تَران۔ سَمجھٕے چھُنہٕ اِنسانَس کَپٲرۍ چھُ دھوکہٕ لگان۔ پَتہٕ دَپان، پَتہٕ پَشتاوان، دِوان ٹاس، مگر اَتہِ چَلہِ نہٕ وۄنۍ، وۄنۍ چھُ آسان گوٚمُت وقت۔ وُنہِ تہِ گژھ بیدار، وُنہِ تہِ چھُے آلو دِوان۔ وعن شبابي فيما أبلاه۔ مےٚ ٲسمے جوٲنی عطا کٔرمٕژ، وَن جوٲنی کیٛاہ کوٚرُتھ میانہِ جوانا؟ یِم سوال کرِ محشرس اندر پروردگار، قدم ڈالنُک آسی نہٕ اجازتٕے میانہِ جوانا۔ قدم ہلراونُک آسی نہٕ اجازتٕے میانہِ کنگنٕکۍ بزرگا۔ جواب یوٚتس تام نہٕ ہیٚیی پانٛژن سوالن پروردگار۔ دپان اتھ جوٲنی متعلق کیازِ گوٚو الگ سوال؟ عمرِ منٛزے آیے سورُے، بچپن تہِ، جوٲنی تہِ، بزرگی تہِ، تیٚلہِ کیازِ جوٲنی متعلق الگ سوال؟ علماء کرن بیان، شارح کرن بیان، دپان اتھ چھُ معاملہٕ، امہِ سۭتۍ چھِ جوٲنی ہٕنٛز افادیت فکرِ تران۔ اتھ جوٲنی کوٗتاہ یہِ چھُ ویلیو۔ اغتنم خمسا قبل الخمس۔ پانٛژھ چیٖز زٲنِو، پانٛژو چیٖزو برونٛٹھ غنیٖمت۔ اَمہِ منٛز کوٚرُکھ اکھ یِہوٚے بیان، شبابک قبل ہرمک۔ پنٕنۍ یہِ جوٲنی زٲنۍ زِ غنیٖمت، اَمہِ برونٛٹھ ژٕ گژھکھ بُزرگ۔ کیٛازِ چھےٚ جوٲنی ویلیو؟ بُزرگ زن دپہِ ہا وٕنکٮ۪ن بہٕ یِمہٕ اجتماعس، یُس نا زیادٕ بُزرگ آسہِ، تٔمِس یی نہٕ نیٚچوٗ یور یِنہٕ، دَپٮ۪س، "بابا، أتی بیٚہہ، اَتہِ لَگی دَب وَب مٔشیٖد، مےٚ چھِ اَنہِ گٔٹۍ، اور کوٚت گژھکھ؟ بہٕ اَنَے پَتہٕ موبایلَس منٛز ییٚتی بوز، اور ییٖزِ نہٕ، وۄنۍ پھیرُن پَتہٕ برزٔلۍ ورزٔلۍ کِنہٕ ییٚتی؟" نٮ۪ماز دَپہِ ہا صُبحٲے فجرَس یِیا؟ أمِس چھِ دَپان، "وۄنۍ پَر أتی چھے جاے نٮ۪ماز، کَمرٕ چھُ پٔتۍ کِنۍ ہُہ کَمرٕ تھوٚمُت ژےٚ کیُتھ، أتی پَر یہِ ژےٚ خۄش گژھِ، مٔشیٖد گٔژھۍ زِ نہٕ، دَبا وَبا لَگی ناکَس بٔلۍ۔" وۄنۍ زَن پَرِ ہا قرآنِ مجیٖد، دَپان، "مےٚ نَے أتھی یِوان اَتہِ کینٛہہ۔ مےٚ حض اَنے گاگل تہِ، اَتھ کٔرِم 2.5 تہِ، 3 تہِ، مگر اَتہِ چھُنہٕ وۄنۍ أتھۍ۔" وۄنۍ اَن تہٕ ویٹھو لفظو قرآن، أمِس چھُنہٕ تَمہِ پَتہٕ تہِ أتھی۔ دَپان، "مےٚ حض باسان سفیدٕے سورُے، وۄنۍ چھُنہٕ أتھی یِوان۔ ہیٚکیٛاہ پٔرِتھ وۄنۍ قرآنِ مجیٖد؟" وۄنۍ نہٕ قرآنِ مجیٖد تہِ کِہیٖنۍ، وۄنۍ نہٕ نٮ۪مازِ تہِ مسجد کِہیٖنۍ، وۄنۍ نہٕ اجتماعس تہِ کِہیٖنۍ، وۄنۍ نہٕ کانٛہہ معاملَے ہٮ۪کان کٔرِتھ۔ اَوَے چھِ اَتھ جوٲنی، یَپٲرۍ ییٚژھِ تَپٲرۍ چھُ۔ اگر بوزِ گاندربل تہِ چھُ اجتماع، تور تہِ چھُ۔ اگر بوزِ سرینگر، سرینگر تہِ واتان گاندربلُک جوان، ییٚمِس صحت دیُتمُت پروردگارن۔ بُزرگ زن دپہِ ہا، "یو بہٕ ووتُس سرینگر اجتماعس"، ہیٚکیٛاہ ؤسِتھ؟ أمِس چھُ گۄڈٕ ارداہ مشورٕ کرُن، وۄنۍ کُس نِیَم گۄڈٕ توٚتَن تام، وۄنۍ کُس پکنایم توٚتَن، مۄکلیو، یہِ ہیٚکہِ نہٕ یِتھ۔ اَوَے چھُ اَتھ جوٲنی ویلیو، مقام، مرتب۔ یہِ ہیٚکہِ دیٖنہٕ خٲطرٕ واریاہ، یہِ ہیٚکہِ واریاہ کینٛہہ کٔرِتھ دیٖنہٕ خٲطرٕ، یہِ ہیٚکہِ دیٖنَس واریاہ سۄچھ کٔرِتھ، مگر کاش یہِ دیٖنَس نزدیٖک۔ اَوَے آز جوٲنی متعلق محشرس اندر الگ سوال۔ ترٛیٚیِم سوال کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ مال کتہِ بنووُکھ کماون وول؟ یہِ مال کتہِ بنیووُکھ انن وول؟ ژےٚ ما چھُے پتہ بہٕ چھُس کماوان تہٕ ضروٗرت چھُنہٕ حسابٕے اتھ؟ اتھ چھُ حساب۔ نہ حض، مےٚ ٲسۍ تھٲمٕتۍ، ؤنِو مےٚ اوترٕ تہِ، ٹیٖنہٕ پٔٹۍ ژور ٲسِم تھٲمٕتۍ کتھ پٮ۪ٹھ؟ ہاے وے پٮ۪ٹھ۔ بہٕ اوسُس تُجہِ کٕنان۔ کٕنان کم تُجہِ اوسُکھ، تہِ ٲس نہٕ پَیا۔ رٮ۪تھ گوٚو تہٕ اتہِ وٲژ تویرا تہِ۔ رٮ۪تھ گٔے تہٕ اتہِ وٲژ بٔڑ گٲڑۍ، سوِفٹ۔ بیٛاکھ رٮ۪تھ گوٚو تہٕ ٹرک۔ او، یہِ کیٛاہ دَپان، "هذا من فضل ربي، هذا من فضل"؟ نہ، تُجن پٮ۪ٹھ کَتہِ یوٗت تاوَن؟ تُجہِ ژور چھُکھ ژٕ کٕنان، اَتھ پٮ۪ٹھ کَتہِ آسہِ یوٗت؟ دوٚپُن، "نہ حض، هذا من فضل۔" ییٚلہِ پَتہٕ بیٛاکھ رٮ۪تھا گوٚو، ییٚلہِ بانہٕ گٔلِس پٮ۪ٹھ ٹرٛکہِ گٔے زنٛگہٕ آسمان کُن، ییٚلہِ وٕچھُکھ، "هذا من فضل" پھُکی۔ یہِ نہٕ اوسمُت "هذا من فضل ربي"، یہِ اوسمُت بدل کار کران۔ اتھ چھُ جواب، اتھ چھُ جواب دیُن، مال کتہِ کمووُتھ، کمو ذرایعو کوٚرُتھ حٲصِل؟ شراب پٮ۪ٹھا، موٚکُر مازٕ پٮ۪ٹھا، حرام کمٲے کٔرتھا، سوٗدٕ پٮ۪ٹھا، رِشوت پٮ۪ٹھا، تھپہِ ہا، لوٗٹھ ہا، کتہِ اوٚنُتھ مال؟ اتھ أکِس أکِس پونٛسس چھُ جواب دیُن، اتھ چھُ جواب دیُن۔ یِم ژےٚ شک آسی، بہٕ چھُس عٲشا کران شاید، گاڑیا واڑیا، ہوٹلا ووٹلا، مےٚ چھُنہٕ پرٛژھانا۔ أکِس أکِس رۄپیس چھُ حساب لاگن وول، أکِس أکِس رۄپیس۔ امہِ پتہٕ آسہِ ہۄتھ تہِ، وۄنۍ زن دپہِ انسان، نہ حض پروردگارا، مےٚ کٔر موٚزوٗرۍ، نمن کوٚڑُم خوٗن، کوٚرمُت تہِ آسن، حلال زیوٗنُم۔ پتہٕ چھُس بیٛاکھ سوال، وۄنۍ کتہِ خرچووُتھ یہِ؟ پتہٕ چھُ خرچاونس تہِ حساب۔ اہن حظ، مےٚ حظ کرے مٔزوٗرۍ، باغ لاگیوم اورٕ یورٕ رۄپیس 10 لچھ۔ پتہٕ کیٛاہ کوٚر دَہ؟ پتہٕ اوس نہٕ حظ کورِ خاندر تہٕ 10 کوینٹل پیٚیہِ مارٕنۍ، سُہ مۄکلیو 10وٕے لچھ۔ پتہٕ حظ اوس فلٲنۍ چیٖز کرُن تہٕ اتھ چلیو نہٕ زوٗلس، گٮ۪ون والٮ۪ن دیُت رۄپیہِ لچھ، اتھ ما چلہِ ہا؟ یہِ مال کتہِ خرچوو، اتھ تہِ چھُ جواب۔ وۄنۍ ما چھُ کماونسٕے یوت، اتھ چھُ خرچاونس تہِ دیُن جواب، یہِ کتہِ خرچو مےٚ؟ زوٗلس خرچو ما، گٮ۪ونس خرچو ما، وۄٹہٕ تُلنس خرچو ما، غلط وتن خرچو ما، شرابس خرچو ما، چرسس خرچو ما، مےٚ کتھ خرچو یہِ؟ دیٖنس خرچو ما، کتھ خرچو؟ اتھ تہِ چھُ جواب، اتھ تہِ چھُ جواب دیُن اللہ تعالیٰ سٕنٛدِ دربار، مےٚ کتہِ خرچو پتہٕ یہِ مال؟ ییٚلہِ ژٕ شک آسی، مےٚ چھُنہٕ پرٛژھانٕے، اتھ تہِ لاگی پرٛژھان پروردگار۔ پوٗنٛژِم سوال کرِ پروردگار، یہِ مےٚ علم اوسمے عطا کوٚرمُت، وَن اتھ پٮ۪ٹھ کوٗتاہ بنیووُکھ عمل کرن وول؟ أتھۍ سوالس چھُ مےٚ کٲشِر پٲٹھۍ تہٕ ہتک گژھِ، مےٚ چھُ باسان کٲشِرۍ ہِنٛدۍ ہٮ۪کن اتھ سوالس جواب دِتھ۔ کیٛازِ؟ دَپان، اَسہِ حظ اوس پوٚرمُتُے تہٕ جواب کتھ دِمو؟ اَسہِ چھُنہٕ پوٚرمُت، اَسہِ نہ حظ دِژ نہٕ نظرٕے زانٛہہ اتھ تہٕ اَسہِ کتھ چھُ وۄنۍ حسابٕے؟ کٲشِر، اَسہِ چھُنہ، اَسہِ ما چھِ اوکُن کران؟ دوٚپُن، نہ حظ، اَسہِ بوٗزٕے نہٕ جُمعہ دۄہ تہِ ٲسۍ یِم یِتھُے حنفی مٔشیٖد دوٚیِم بانٛگ ٲس گژھان تہٕ خطبہٕ بانٛگ ٲس گژھان، أسۍ ٲسۍ اَژان، پتہٕ پران نٮ۪ماز تہٕ نیران۔ اہلِ حدیث وٲلۍ یُتھُے کران ٲسۍ دوٚیِم خطبہٕ، بہٕ اوسُس اندر دِوان وۄٹھ دٲرِتھ، نہ بوٗزُے زانٛہہ، نہ کوٚرُے زانٛہہ۔ یہِ اوس شخصا اکھ، یہِ چھُ مزاحیہ اکھ، حکایتا اکھ، شخصا اکھ اوس یہِ تیٖر رچھان، پتہٕ اوس نہٕ جُمعہ دۄہ تہِ نٮ۪مازا پران۔ آوُس اکہِ دۄہ مولوی صٲب اکھ اپٲرۍ یا نٮ۪ماز گُزاران، دوٚپنس، "تہٕ وۄنۍ پر تہٕ جُمعہ آز۔" اوٚنُن تھپھ کٔرِتھ تہٕ واتنووُن مٔشیٖد منٛز۔ اَمہِ دوٚپ پتہٕ مولوی صٲبن، دوٚپنکھ، "ییٚلہِ پِشاب ٲسِو کران، چھِکہٕ گژھِ نہٕ یِنۍ، اتھ چھُ قبرِ ہُنٛد عذاب۔" قبرِ ہُنٛد عذابس چھِ ساروی کھۄتہٕ زٕ بٔڑۍ وجہ، اکھ چُغل خوری، بیٚیہِ پِشاب چہِ چھِنٹہٕ۔ تِمن دۄن ییٚلہِ قبرِ منٛز عذاب وُچھ نبی رحمت صلی اللہ علیہ وسلم، تِمن کوٚرُکھ یی بیان۔ دوٚپُکھ، یِمن اوس وجہ، اکھ ٲسۍ نہٕ یِم پِشاب چہِ چھِنٹو نِش بچان کینٛہہ، بیٚیہِ ٲسۍ یہِ چُغل خور۔ اتھ چھُ قبرِ ہُنٛد عذاب ضروٗری، یِمن یِم زٕ چیٖز آسان، یُس نہٕ پِشاب چہِ چھِنٹو نِش بچہِ۔ امہِ دۄہ پوٚر مولوی صٲبن یِہوٚے واز۔ بہرحال ہاوُس دوٚیمہِ جُمعہ أمِس بیٚیہِ۔ دوٚپنس، "ول سا ہے مٔشیٖد منٛز۔" دوٚپنس، "نہ، بہٕ یِمہٕ نہٕ۔" دوٚپنس، "دٔلیٖل؟" دوٚپنس، "مےٚ کھوٚت تَمے دۄہ سیٚکہِ ترٛوٚڈ نکھس، یہِ چھُنہٕ مےٚ وَسنٕے وۄنۍ۔ وۄنۍ ییٚلہِ بہٕ بیٛاکھ بوزٕ، یعنی بہٕ چھُس تَنہٕ پٮ۪ٹھ سیٚکہِ ترٛوٚڈ نکھسٕے، بہٕ چھُس، مےٚ گٔژھ نہٕ چھِکھ یِنۍ، بہٕ گٔژھ نہٕ چھِکھ یِنۍ کینٛہہ، بہٕ چھُس بچاوان پَنُن پان۔ ییٚلہِ وۄنۍ بیٛاکھ واز بوزٕ، مےٚ کھسہِ بیٛاکھ ٹھٮ۪ل، بہٕ ہٮ۪کہٕ نہٕ پَتہٕ کٔرِتھ۔" بہرحال، یہِ بوٗزِو، اتھ پٮ۪ٹھ گوٚژھ پتہٕ عمل، اتھ چھُ جواب دیُن اللہ تعالیٰ سٕنٛدِ دربار۔ اتھ پرٛژھِو ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ ابو ہریرہ کرن بیان رضی اللہ تعالیٰ عنہ، دپان، دۄہ بنیو، کنا مع النبی صلی اللہ علیہ وسلم، أسۍ ٲسۍ مجلس اندر نبی رحمت صلی اللہ علیہ۔ ثم سمعت وجبة، اَسہِ بوٗز اَمہِ پتہٕ آوازا، دھماکٕچ آوازا بوٗز۔ نبی رحمت صٲب فرمو، میانیو یارو، اتدرون ما ھذا، تۄہہِ چھا معلوم یہِ کیٛاہ آواز ٲس؟ اَسہِ کوٚر بیان، اللہ و رسولہ اعلم، بہتر حظ زانن پروردگار، تُہنٛدے زٲنہِ رانہٕ سۭتۍ زانن تُہۍ یا رسول اللہ صلی اللہ علیہ۔ دوٚپُن، میانیو یارو، از برونٛٹھ 70 ؤری آے جہنم کہِ گلہِ پٮ۪ٹھ کٔنۍ ترٛاونہٕ۔ از برونٛٹھ 70 ؤری آیہِ جہنم کہِ گلہِ پٮ۪ٹھ کٔنۍ ترٛاونہٕ۔ از گٔے 70 ؤری، یہِ وٲژ ژٔکِس تام۔ یہِ چھُ جہنم۔ سمجھ چھا یِوان؟ جہنمس آسن ہانکلہٕ کٔرِتھ، ییٚلہِ محشرس اندر جہنم یی نا اننہٕ، اتھ آسن ہانکلہٕ کٔرِتھ۔ ہانکل آسن فرشتہٕ تھپھ کٔرِتھ۔ کۭتیاہ فرشتہٕ؟ 4 ارب تہٕ 90 لچھ۔ 4 ارب تہٕ 90 لچھ فرشتہٕ آسن جہنمس پکڑِتھ، رزن کٔرِتھ۔ دپان، تیٚلہِ تہِ آسہِ جہنم دِوان ژھٹھ، اڑٮ۪ن آسہِ لاکمہٕ نیٖرِتھ ژلان۔ فرشتن تہِ آسن لاکمہٕ نیٖرِتھ، یِتھ آسہِ جہنم ہیٚڑ دِوان، لمن زور کران۔ جہنمُک اکھ کوٚڑ کوٚرُکھ بیان، اگر اکھ کوٚڑ ترٛاوو ییٚتہِ کِس پہاڑس پٮ۪ٹھ، پہاڑ روزِ نہٕ پننہِ جایہِ کینٛہہ۔ اگر جہنم کہِ ہانکلہِ ہُنٛد اکھ کوٚڑ ترٛاوو، اگر جہنم گژھِ وۄنۍ سٕژنہِ پیٚتِس برابر یَلہٕ، دُنیاہَس اندر روزِ نہٕ کُنے جایہِ سبزہ زار۔ دُنیاہَس اندر روزِ نہٕ سبزہ زار۔ یہِ چھُ بیان کران محمد عربی صلی اللہ علیہ۔ میانیو یارو، ییٚمہِ نارٕ کھۄتہٕ چھُ 70 گن تیز سُہ نار۔ ییٚمہِ نارٕ کھۄتہٕ چھُ 70 گن سُہ نار تیز۔ ییٚمہِ نارٕ سوٗر گژھِ کوہن تہٕ بالن، نافرمانن وارٕ رٔٹِتھ پکناون۔ تتہِ ما دپہٕ ہم زاس کتھ کیُتھ۔ تتہِ ژلہِ واریاہن کرٛٮ۪کھ نیٖرِتھ، پروردگارا، یا لیتنی کنت ترابا، واے اسے میٚژٕے آسہٕ ہا وۄنۍ۔ جہنم وٕچھِتھ، عذاب وٕچھِتھ، حالات وٕچھِتھ، ژَلہِ واریاہَن کرٛٮ۪کھ نیٖرِتھ، أسے آسہٕ ہاو میٚژٕے، حساب آسہِ ہا نہٕ۔ مسلمان نوجوانو، بزرگو، محترمن تہِ چھُ دیُن۔ مےٚ چھُ ییٚمہِ پتہٕ خطبہ نکاح تہِ سرینگرٕ۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ دیٖن و دُنیا آباد، اسہِ تہِ کٔرِن دیٖن و دُنیا آباد۔ یِمن چھُ درسگاہ خٲطرٕ چندٕ کرُن جمع، کرہوکھا انشاءاللہ؟ یِم چیٖز روزن ذخیرٕ آخرت۔ ژٕ درسگاہ کر تہٕ تعمیٖر، ژٕ مسجد کر تہٕ تعمیٖر، صدقہ جاریہ اندر لیکھی ژےٚ ذاتِ ذوالجلال حضرت اللہ۔ یعنی مرنہٕ پتہٕ چھِ اعمال گژھان بنٛد، ژھٮ۪نان، مگر یُس یہِ عمل چھُ، یہِ چھُ روزان چالو، امیُک ثواب چھُ روزان، اتھ چھِ چین بنان، یہِ چھُ روزان چالو، جٲری، سٲری درجاتن کران بلندی پروردگار۔ تِمو عملو اندر چھُ یہِ اکھ عمل، اگر ژٕ درسگاہ تعمیٖر، اتی تہِ پرن، پرن وٲلۍ پتہٕ پرناون، تِم پرناون، یہِ روز زیٖٹھ۔ تۄہہِ آسہِ بوٗزمُت، آز برونٛٹھ 10-15 ؤری درٛایو RCM، آسیا تتھ ونان کِنہٕ؟ پتہٕ اوس تتھ اکھ رٹان، پتہٕ اوس سُہ دپان بیٚیِس انان، سُہ اوس انان بیٚیِس۔ یہِ اوس چین بڑان، فٲیدٕ اوس کٔمِس واتان؟ تِژھٕے چین مٲنۍتو کۄس تُہۍ؟ یُس یہِ پرنایہِ، درسگاہ بنایہِ، پرنایہِ، یوٗتاہ پرنایہِ، ییٖتیٛاہ پرن، اکھ أکۍ پوٚر، سُہ پرنایہِ 10، تِم 10 پرناون بیٚیہِ 10 10۔ تُہۍ وٕچھِو، یہِ کۭژاہ بٔڑ چین چھِ بنان، ثواب چھُ تٔمِس، ییٚمۍ درسگاہ تعمیٖر۔ کُس چھُ وۄنۍ پننِس پانس تھاوان، دپان، بہٕ تھاوٕ ہا یُتھُے صدقہ جاریہ؟ تَلہٕ سا اتھ تُلِو تھوٚد۔ یُس دپان، مےٚ گوٚژھ یُتھُے روزُن، تۄہہِ گوٚژھ نا روزُن؟ بہٕ دپان، مےٚ روزِ ہا، مےٚ تھایہِ ہا پروردگار، تۄہہِ گوٚژھ نا روزُن سارنٕے؟ تَلہٕ سا اتھ تھٲیِو سٲری تھوٚد، یُس دپان، مےٚ گوٚژھ روزُن تور خٲطرٕ۔ سارنٕے چھا تور خٲطرٕ ضروٗرت؟ 500-500 کُس دی؟ 1000-1000 کُس دی؟ یہِ چھُ تھاوُن چھُنہ ضروٗری کینٛژھا۔ یہِ دُنیا کۭتِس کالس پوشہِ؟ یتھ چھُ کمٕے ٹایم، ییٚتہِ روزِ نہٕ زیادٕ کال۔ پتہٕ چھُ، اگر ژےٚ کرور تہِ آسی اکاونٹس منٛز، أچھ ٹُوِتھ تہٕ مۄکلیو، اتھ چھُنہٕ وۄنۍ ویلیو ژےٚ نِش۔ ژےٚ نِش مۄکلیو اتھ ویلیو، وۄنۍ چھُ یہِ وٲرثن نیُن، یہِ بنے وراثت۔ ژےٚ چھُے موقعہٕ، اگر ژٕ امہِ کرور منٛز لچھٕے خرچاوکھ نا کالے، ژےٚ اوسُے واریاہ فٲیدٕ۔ اگر وۄنۍ صُبحن خرچاوکھ، وۄنۍ چھُنہٕ سُہ فٲیدٕ۔ کاش چھِ زندگی، معلومٕے ما چھُ أسۍ آسوا صُبحن تام نہ آسوا۔ صُبحن تام زن آسہِ أسۍ دُنیا منٛز درٛامٕتۍ۔ پتہٕ دپہِ ہا یہِ واے، مےٚ آسہِ ہا کالہٕ تتھ مجلس منٛز رۄپیہِ لچھٕے دِنۍ، رۄپیہِ ساسٕے دِنۍ، رۄپیہِ 10,000۔ وٕنکٮ۪ن آسہِ ہم کیٛاہ گوٚمُت؟ عملہِ آسہِ ہم ہُرٮ۪ر گوٚمُت۔ کُس دپان؟ بہٕ دِمہٕ انشاءاللہ اتھ درسگاہس، بہٕ کرن یہِ درسگاہ تعمیٖر انشاءاللہ۔ کُس حظ؟ تیٚلہِ 500۔ اللہ تعالیٰ کٔرنس دیٖن و دُنیا آباد۔ بیٚیہِ کُس دپان، رۄب کٔرِنو برکت عطا، أمۍ کٔر پہل۔ گۄڈٕنیُک بنیو یِہوٚے دِنہٕ وول، یِم وۄنۍ دِن، تِمن پنُن ثواب، أمِس چھُ تتھ برابر ثواب نامہ اعمالس انشاءاللہ۔ 2000 رۄپیہِ پنُن محترم، اللہ تعالیٰ کٔرنس دیٖن و دُنیا آباد، خٲر برکت کٔرنکھ عطا، کٔرِو پنُن آخرت آباد۔ واللہ چھُو نہٕ دُنیا پوشن وول، واللہ چھُو نہٕ دُنیا پوشن وول، یہِ چھُ واریاہ کم۔ 1000 رۄپیہِ محترم، اللہ تعالیٰ کٔرنکھ دیٖن و دُنیا آباد۔ پروردگار تھٲینکھ پننہِ دربار قبوٗل۔ رۄب کٔرنکھ جنتس اندر گرٕ تعمیٖر۔ اللہ تعالیٰ ہٲینکھ ییٚمہِ دُنیہُک تہِ بہار، ٲخرت تہِ کٔرنکھ آباد پروردگار۔ بیٚیہِ کُس دپان، بہٕ دِمہٕ 1000، 2000، ییٚمِس یہِ آسہِ، 500، 200، 100، اگر اَکُے رۄپے تہِ آسہِ، امہِ سۭتۍ تہِ دِیَس نجات پروردگار۔ ییٚلہِ محشر گژھِ پگاہ برپا، ییٚلہِ قبرِ اندر واتہِ، اتہِ یِنس عذابٕکۍ فرشتہٕ کلہٕ کہِ سایڈٕ۔ پتہٕ دپنس، وۄنۍ کروس کلہٕ کِنۍ عذاب، مگر قرآنِ مجیٖد یِیَس برونٛٹھ کنہِ، بہٕ دِمہو نہٕ أمِس کلس عذاب کرنہٕ۔ یہِ اوس سُہ قرآنِ مجیٖدس تلاوت کرن وول۔ پتہٕ یِیَس سیٖنہٕ سایڈٕ عذابٕکۍ فرشتہٕ، وۄنۍ کروس سیٖنہٕ سایڈٕ عذاب۔ اپٲرۍ یِن صدقات و خیرات، اپٲرۍ تہِ دِمہو نہٕ أمِس عذاب کرنہٕ۔ یہِ اوس سُہ صدقہٕ خیرات کرن وول۔ پتہٕ یِیَس کھورو سایڈٕ عذابٕکۍ فرشتہٕ، وۄنۍ کروس کھورٕ سایڈٕ عذاب۔ اتہِ یِن تِم قدم یِم یہِ مسجد کُن پوٚکمُت آسہِ، تِم قدم دِن نہٕ أمِس کھورو کِنۍ عذاب کرنہٕ۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ دیٖن و دُنیا آباد، اَسہِ تہِ دیٖن و دُنیا آباد۔ پروردگارا، یِم بٮ۪مار ژٕ کرُکھ شفا، حٲضرو اندر یِم بٮ۪مار ژٕ کرُکھ شفا، شفایہِ کاملہ کرُکھ عطا، شفایہِ عاجلہ کرُکھ عطا۔ رۄبا، یِم گُزریمٕتۍ جنتس اندر کرُکھ جاے، قبر کرُکھ پُرنوٗر، ییٚمہِ علاقہٕ کٮ۪ن ارمان سان، میانٮ۪ن ارمان سان، رۄبا، سارنٕے کرُکھ جنتس اندر جاے، قبر کرُکھ پُرنوٗر، لحد کرُکھ پُرنوٗر۔ رۄبا، یہِ علاقہٕ کرُن آباد، ییٚتہِ آو توحیٖد و سُنتُک بہار، ییٚتہِ کِس زِراعتس کر برکت، ییٚتہِ کِس فصلس کر برکت، ییٚتہِ کٮ۪ن باغاتن کر برکت۔ پروردگارا، دیٖن و دُنیا کر آباد۔ رۄبا، پننہِ ڈیرٕ کر سیر، پانس ورٲے مہ تھاو کٲنٛسہِ سۭتۍ محتاج۔ رۄبا، یہِ موٚنگ تہِ کر قبوٗل، یہِ منٛگنہٕ رُت تہِ کر قبوٗل، بھرپوٗر کٔرۍزیوکھ معاونت۔ اللہ تعالیٰ ہاوِ بہار انشاءاللہ۔ رۄب کَرِوٕ دیٖن و دُنیا آباد، رۄب کَرِوٕ تُہنٛدٮ۪ن مالن برکت، رۄب کَرِوٕ تُہنٛدٮ۪ن جانن برکت۔ پروردگار ہاوِ تۄہہِ بہار انشاءاللہ۔ تُہۍ بٔنِو دِنہٕ وٲلۍ، دۄہ در دُنیا، ہزار در آخرت دِیِو پروردگار انشاءاللہ۔ بھرپوٗر کٔرۍزیوکھ معاونت۔ اللہ تعالیٰ کٔرِنو خٲر برکتس اندر جاے، بلٲے تہٕ رٕژر کٔرِنو عطا۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين. آمين يا رب العالمين. السلام عليكم ورحمة الله وبركاته.